اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھہِ بچو، آز پرو أسۍ تاج محل، ژوٗرمہِ جمٲژ اردو ہُنٛد دوٚیِم حصہٕ۔ یہ خوبصورت عمارت آگرہ میں جمنا ندی کے کنارے واقع ہے۔ اس کے احاطے کا صدر دروازہ بہت اونچا اور لال پتھر کا بنا ہوا۔ صدر دروازے میں داخل ہوتے ہی سنگ مرمر سے بنا ہوا سفید تاج محل نظر آتا ہے۔ صدر دروازے سے تاج محل تک بیچوں بیچ ایک نہر ہے۔ نہر کے دونوں طرف سروے کے درختوں کی قطاریں ہیں۔ آ جانے کے لیے دو خوشنما آشیانے بنی ہوئی ہے۔ تاج محل سنگ مرمر کے ایک اونچے چبوترے کے بیچوں بیچ بنایا گیا۔ چبوترے کے چاروں کونوں پر خوبصورت گول اور بلند مینار ہے۔ میناروں میں سیڑھیاں بھی ہیں۔ تاج محل کا صدر دروازہ کافی اونچا ہے اور دروازے کے دونوں طرف عربی میں آیتیں لکھی ہوئی۔ ان میں کمال یہ ہے کہ نیچے لکھے ہوئے حروف جتنے موٹے نظر آتے ہیں، اتنے ہی موٹے موٹے اوپر لکھے ہوئے حروف دکھائی دیتے ہیں۔ تاج محل کے اندر داخل ہوں تو گنبد کے نیچے انتہائی خوبصورت جالی دار پتھر کے جنگل میں ممتاز محل اور شاہ جہاں کی قبریں ہیں۔ اندرونی حصے میں طرح طرح کے بیل بوٹے اور پھول پتیاں بنی ہوئی ہیں، جو دیکھنے کے تعلق رکھتی ہیں۔ انہیں مختلف رنگوں کے قیمتی پتھروں اور جواہرات سے بنا ہوا ہے۔ پتھر میں تراشی ہوئی نازک اور باریک جھالیاں دیکھ کر عقل حیران رہ جاتی ہے۔ دنیا میں ایسی کاریگری کی مثال نہیں ملتی ہے۔ ٹاٹھیو گوٚبریو، یہِ خوٗبصوٗرت عمارت یُس تاج محل چھُ، یہِ چھِ آگراہَس منٛز جمنا، اَتہِ چھِ زٕ یِم نہرٕ، اَکھ چھِ جمنا ندی، اَتھ چھِ جمنا ندی ہٕنٛدِ کِنارَس پٮ۪ٹھ چھُ واقع۔ اَتھ احاطس منٛز، اَمہِ کِس احاطس منٛز چھُ صدر دروازٕ یُس واریاہ بوٚڑ چھُ اور بیٚیہِ چھُ وۄزجٮ۪ن کَنٮ۪ن ہُنٛد بنیومُت صدر دروازس منٛز دٲخل گژھان چھُ، اَتہِ چھُ سنگ مرمرٕکۍ بناوُن آمُت سفید تاج محل نظر یِوان۔ صدر دروازٕ سُنٛد ییٚلہِ تاج محل بیچو بیچ اکھ نہر پکان چھُ، نہرِ دۄنوَے طرفو سایڈو چھُ یہِ سروٕ کُلٮ۪ن ہٕنٛدۍ کُلۍ آمٕتۍ لاگنہٕ، یِم یِنہٕ گژھنہٕ والٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ چھِ بڑٕ مفید، یہِ حظ یہِ بڑٕ سجاوٹ چھِ یِوان کرنہٕ۔ تاج محل یُس سنگ مرمرُک چھُ، اکھ بوٚڑ، اکھ تھوٚد اکھ چبوٗتر، یُس یِمنٕے دۄنوَے منٛز چھُ بناوُن آمُت۔ چبوٗتر ژورو طرفو چھُ، کوٗنن پٮ۪ٹھ چھُ خوٗبصوٗرت گول گنبد، یعنی بُلند مینار۔ مینارن منٛز چھِ یِم حظ ہیرٕ پٲے لاگنہٕ، تاکہِ تاج محلُک صدر دروازٕ یُس چھُ، یہِ چھُ کٲفی تھوٚد۔ دروازٕکۍ دۄنوَے طرفہٕ چھُ آمُت لیکھنہٕ عربیَس منٛز آیت کینٛہہ۔ یِمن کمال چھُ یہِ کہِ یِتھ کٔنۍ بۄنہٕ وٕچھان چھِ یِم حروٗف موٚٹۍ کۭتیٛاہ چھِ، یِتھی موٚٹۍ چھِ یِم یِوان ہیوٚر وٕچھِتھ تہِ اَتھِ۔ تاج محلَس اَندرَس منٛز، تاج محل ییٚلہِ اَندَر اَژان چھُ، دٲخٕل گژھان چھُ، تَتہِ چھُ اَکھ گُنبد، سفید اَکھ گُنبد، یُس اِنتِہٲیی خوٗبصوٗرت جالی دار جٲلۍ چھِ آمٕژ تَتھ بَناونہٕ، تَتھ گُنبدَس۔ اور پَتھرَن کَنٮ۪ن ہٕنٛز چھِ آمٕژ بَناونہٕ اَکھ جٲلۍ، یہِ حظ یہِ جٲلۍ اَکھ، یَتھ منٛز ممتاز محل تہٕ بیٚیہِ شاہ جہاں ہٕنٛز قبرٕ چھِ أتھۍ منٛز۔ أنٛدرِمِس حِصَس منٛز چھِ مُختٔلِف قٕسمَن ہٕنٛدۍ پھوٗل پوش آمٕتۍ تھاونہٕ، یِم وٕچھنہٕ خٲطرٕ بَڑٕ اَصٕل یِوان چھِ۔ یِمَن چھِ مُختٔلِف رنٛگ یِوان، رنٛگَن ہُنٛد قۭمتی پَتھر چھُ، یِم جوٲہِراتَن ہُنٛد، ہیٖرے جوٲہِراتَن سُنٛد بَناومُت آمُت چھُ۔ پَتھرَن منٛز ترٲشِتھ، پَتھرَن منٛز کَنہِ کھٔنِتھ، یِمَن باریٖک جٲلۍ بَنٲیِتھ چھِ عقل حیران گژھان کہِ دُنیاہَس منٛز چھا یِژھ کٲریٖگٔری تہِ۔ آز گوٚو ٹاٹھیو بَچو یُتُے۔